سورتُ یاسین مکی اتھ منز چھِ 83 آیات 5 رکوع بسم اللہ الرحمن الرحیم اللہ تعالیٰ سندِ ناوِ سۭتۍ یُس بے انتہا مہربان تہٕ رحم کرن وول چھُ یاسین والقرآن الحکیم یاسین قسم چھُ باحکمت قرآنُک انک لمن المرسلین تُہۍ چھُو یقیناً رسولو منٛز علی صراط مستقیم سیدِ وَتہِ پٮ۪ٹھ چھُو تنزیل العزیز الرحیم تہٕ یہِ قرآن چھُ غٲلِب تہٕ رحیم ہستی ہُنٛد نٲزِل کرنہٕ آمُت لتنذر قوما ما انذر آباؤهم فهم غافلون تاکہ تُہۍ کٔرِو خبردار تیُتھ اکھ قوم ییٚمِکۍ مٲلۍ بٕڈِبَب خبردار ٲسۍ نہٕ کرنہٕ آمٕتۍ تہٕ اَمہِ وجہ کِنۍ چھِ تِم غفلتس منٛز لَقَدْ حَقَّ الْقَوْلُ عَلَىٰ أَكْثَرِهِمْ فَهُمْ لَا يُؤْمِنُونَ یِمو منٛز چھِ اکثر لُکھ عذاب کہِ فٲصلٕکۍ حقدار بنیمٕتۍ اَمی موٗجوٗب چھِنہٕ تِم ایمان اَنان یہِ چھِ تِمن لُکن ہٕنٛز ذِکِر یِم نبی صلی اللہ علیہ وسلمن ہٕنٛدِس دعوتس مُقابلہٕ زِدس تہٕ ہر دھرمی ٲسۍ کٲم ہیٚوان تہٕ یِمو فٲصلہٕ اوس کوٚرمُت زِ حضوٗر صلی اللہ علیہ وسلمن ہٕنٛز کتھ چھنہٕ کُنہِ تہِ حالس منٛز مانٕنۍ تِمن مُتعلق چھُ فرماونہٕ آمُت زِ یِم لُکھ چھِ عذاب کہِ فٲصلٕکۍ حقدار بنیمٕتۍ اَمی موٗجوٗب چھِنہٕ یِم ایمان اَنان فهي الى الاذقان فهم مقمحون اسی چھِ تِہنٛزن گردنن منٛز توک ترٛٲومٕتۍ یِمو سۭتۍ تِم ہۄنٛگنٮ۪ن تام گٔنڈِتھ چھِ تھاونہٕ آمٕتۍ اَمہِ موٗجوٗب چھِ تِم کلہٕ تھوٚد تُلِتھ کھڑا توک نِش چھُ مُراد تِہنٛز پنٕنۍ ہٹھ دھرمی یۄس تِہنٛدِ خٲطرٕ حق قبوٗل کرنس منٛز ٹھوٚر چھےٚ بنان ہۄنٛگنٮ۪ن تام گٔنڈِتھ آسُن تہٕ کلہٕ تھوٚد تُلِتھ کھڑا آسُن اَمہِ نِش چھُ مُراد کٲر تھٔز رَٹٕنۍ یۄسہٕ تکبُر تہٕ غروٗرُک نٔتیٖجہٕ چھِ آسان وَجَعَلْنَا مِن بَيْنِ أَيْدِيهِمْ سَدًّا وَمِنْ خَلْفِهِمْ سَدًّا فَأَغْشَيْنَاهُمْ فَهُمْ لَا يُبْصِرُونَ اَسہِ چھُ اَکھ دیوار تِمن برٛونٛٹھ کِنۍ کھڑا کوٚرمُت تہٕ اَکھ دیوار چھُ تِمن پٔتۍ کِنۍ اَسہِ چھُ تِمن وُرُن کوٚرمُت وۄنۍ چھُنہٕ تِمن کِہیٖنۍ فِکرِ تَران اکھ دیوار برٛونٛٹھ کِنۍ تہٕ اکھ پٔتۍ کِنۍ کھڑا کرنہٕ نِش چھُ مُراد یہِ زِ اَمی غروٗرُک تہٕ ہٹھ دھرمی ہُنٛد فِطری نٔتیٖجہٕ سپُد یہِ زِ نہ چھِ یِم لُکھ پٔتمہِ تواریٖخہٕ منٛز سبق رَٹان تہٕ نہ چھِ مُستقبل کٮ۪ن نٔتیٖجن پٮ۪ٹھ زانٛہہ غور کران یِہنٛدیو تعصُباتو چھُ یِمن پرٛٮ۪تھ طرفہٕ تِتھ پٲٹھۍ وُرُن کوٚرمُت تہٕ یِہنٛزو غلط فہمیو چھِ یِہنٛزن أچھن پٮ۪ٹھ تِتھۍ پردٕ ترٲومٕتۍ زِ یِمن چھِنہٕ تِم ٹاکار حقایق اَتھِ یِوان یِم ہر کٲنٛسہِ نیک خصلت تہٕ بے تعصُب اِنسانس چھِ اَتھِ یِوان یِہنٛدِ خٲطرٕ چھُ یکساں تُہۍ کٔرۍتوکھ یِم خبردار یا متہٕ کٔرۍتوکھ یِم مانن نہٕ اِنَّمَا تُنذِرُ مَنِ اتَّبَعَ الذِّكْرَ وَخَشِيَ الرَّحْمَنَ بِالْغَيْبِ فَبَشِّرْهُ بِمَغْفِرَةٍ وَأَجْرٍ كَرِيمٍ تُہۍ ہیٚکِوُن سُے شخص خبردار کٔرِتھ یُس نصیحتٕچ پٲروی کَرِ تہٕ وٕچھنہٕ وَرٲے کھۄژِ خۄدایہِ رحمانَس تَس دِیِو مغفرتٕچ تہٕ بہتریٖن اجرٕچ بشارت اننا نحن نحيي الموتى ونكتب ما قدموا واثارهم أسۍ چھِ یقیناً اَکہِ دۄہ مۄردٕ زِنٛدٕ کَرَن وٲلۍ
یم کام تہ تمو کرمت چھ تم سارے چھ اس لکھان تہ یم آثار تمو پت کن چھ ترمت تم تہ اس ثبت کران وکل شیء احصیناہ فی امام مبین پرت کان چیز چھ اس اکس کھل کتاب من درج کر تھوم واضرب لهم مثلا اصحاب القريه اذ جاءها المرسلون یم بوز نیوک مثال رنگ تانی بستی ہندن لوکن ہند قصہ یل تات من رسول اس آمد اذ ارسلنا اليهم اثنين فكذبوهما فعززنا بثالث فقالوا اننا اليكم مرسلون اسی سوز تمن کن ز رسول تو تمو پھر دشوین بوت پات سوز تریم اسی مدد خاطر تو تمو ساروی وون اس چھ تہ کن رسول سند حیثیت سوزن آمت قالوا ما انتم الا بشر مثلنا وما انزل الرحمن من شيء ان انتم الا تكذبون بستی ہندو لوکون تو شون کہین مگر چھو اس ہی کہ انسان تو خدای رحمانن چھن ہرگز کا چیز نازل کرمت تو شو محض اپوز ونان قالوا ربنا يعلم انا اليكم لمرسلون رسول اون سون رب چھ زانان زی اس چھ ضرور تہ کن رسول بنیوت سوزن آمت وما علینا الا البلاغ المبین تہ اس پیٹھ چھن صاف صاف پیغام واتناون ورے بیئی کانہ ذمہ داری قالوا انا تطیرنا بکم لئن لم تنتهوا لنرجمنکم وليمسنکم منا عذاب الیم بستی ویل لگ وننی اشو تو پننی خاطر پھالے بد یعنی منہو سمجھان اگر تو باز پھیرو نہ تیل کرو اس تو سنگسار تو ایسے نش میلو تو ہی بوڑ دردناک سزا قالوا طائركم معكم ائن ذکرتم بل انتم قوم مسرفون رسول او دیت جواب تہند پھالے بعد یعنی نحوست چھو تہ پانس سیت لگت کیا یم کت چھوا تہ امہ موجوب کران زی تہ آیو نصیحت کرن اصلی کت چھ یہ زی تہ چھو حد درامت لک وجاء من اقصى المدینہ رجل یسعا قال يا قوم اتبعوا المرسلين اتبعوا من لا يسألكم اجرا وهم مهتدون اه دوران آو شہر کے دور دراز کون پیٹ اک شخص دوان دوان تو ون اے میانی قوم کیو لوکو رسولن ہنس پیروی کرو تمن لوکن ہنس یم تہ نش کا اجر چھن یسان بیئی چھ ٹھیک وتہ پیٹھ وما لی لا اعبد الذی فطرنی وإلیہ ترجعون اخر کیازی کرن بہ تس ہستی ہنز بندگی یم بہ پید چھنس کورمت تہ یس کن تہ سارنی چھو پوت پھیرت گژھن أأتخذ من دونه آلهة إن يردني الرحمن بضر لا تغن عني شفاعتهم شيئا ولا ينقذون کیا سترویت بناوک بہ باقی معبود حالانکہ اگر خدائے رحمان میں کانہ نقصان واتناون یسہ نہ ہیکہ تہند شفاعت میں بکاریت تو نہ ہیکن تم میں یلے تراونت
إِنِّي إِذَا لَفِي ضَلَالٍ مُبِينٍ اگر بہ یہ کر تیل گس بہ ٹاکار گمراہی مز مبتلا إِنِّي آمَنْتُ بِرَبِّكُمْ فَاسْمَعُونَ میں ان تہندس ربس پیٹ ایمان تہ مانو مین کت قيل ادخل الجنة قال يا ليت قومي يعلمون اخر کار کور سو تمو لوکو قتل تو ام شخص صاحب ون زی داخل گس جنتس منز تم ون کاش مینس قومس آسے یہ معلوم زی بما غفر لي ربي وجعلني من المكرمين میان ربن کمی چیز کی بدولت کر میں مغفرت تو کورنس بہ با عزت لکن مز داخل وما انزلنا على قومی من بعده من جند من السماء وما كنا منزلین ام پت وول نہ اسہ تم سندس قومس پیٹھ آسمان پیٹھ کان لشکر اس اوس نہ لشکر سوزن کان حاجت ان کانت الا صیحتا واحدتا فاذا هم خامدون بس سپود اک دھماک تہ اچانک روی تم ساری چھت گچھت یا حسرتا علی العباد ما یأتیهم من رسول الا كانوا به يستهزئون افسوس بندن ہندس حالس پیٹھ یس رسول تمن نش آو تس رو تم تسنے کران الم يروا كم اهلكنا قبلهم من القرون انهم اليهم لا يرجعون کیا تمو وچنا زی تمن بروہ کتیہ قوم چھے ایسے ہلاک کرمی تا ایم پت آئین تم زہ یمن کن واپس وَإِن كُلُّ لَمَّا جَمِيعٌ لَدَيْنَا مُحْضَرُونَ یم ساری ین اگ دو ایسے بروہ کن حضر کرنا وَآيَةٌ لَهُمُ الْأَرْضُ الْمَيْتَةُ أَحْيَيْنَاهَا وَأَخْرَجْنَا مِنْهَا حَبًّا فَمِنْهُ يَأْكُلُونَ یمن لوکن خاطر چھ مرد زمین اکھ نشانی اسہ دت ات زندگی تہ ام منز کوٹ زراعت یس یم کھیوان چھ وجعلنا فيها جنات من نخيل واعناب وفجرنا فيها من العيون اسکر اتمز خزر تہ دچ باغ پد تہ ام مز کر ناگ جاری لِيَأْكُلُوا مِن ثَمَرِهِ وَمَا عَمِلَتْهُ أَيْدِيهِمْ أَفَلَا يَشْكُرُونَ تاکہ یم کھن امک فل یہ سوری کیا چھن تہندین پنن اتن ہند پید کرنا آمت کی ام پت چھنا یم شکر ادا کرن سبحان الذي خلق الأزواج كلها مما تنبت الأرض ومن أنفسهم ومما لا يعلمون پاک چھ سو ذات یم سارنی قسمن ہند جور کر پید خواہ تم زمین کیو کلیو کٹو منز ایستن یا ایستن کھو تہند پنہ جنس یعنی انسانی ذریات منز یا ایستن تمو چیزو منز یہز نہ یمن پائی تہ چھ وآیت لهم الليل نسلخ منه النهار فإذا هم مظلمون یہند خاطر چھ بیاکھ نشانی رات أس چھ امہ پیٹھ تلان دوہ تھود پتہ چھ یمن پیٹھ انہ گڑ گژھان والشمس تجري لمستقر لها ذلك تقدير العزيز العليم بے آفتاب سو چھ پنس ٹھکانس کن پکان گژھان
یہ چھو زبردست زانن ویل سن مقرر کرنا آمد حساب وَالْقَمَرَ قَدَّرْنَاهُ مَنَازِلَ حَتَّى عَادَ كَالْعُرْجُونِ الْقَدِيمِ بے زون آت خطر چھ ایسی منزل مقرر کرمی یو تام زن ستیمو منز گزران گزران بے خضر کل چھ ہوا چھ لنج ہن پٹھ روزان چھ لَلشَّمْسُ يَنْبَغِي لَهَا أَن تُدْرِكَ الْقَمَرَ وَلَا اللَّيْلُ سَابِقُ النَّهَارِ وَكُلٌّ فِي فَلَكٍ يَسْبَحُونَ نَشُ آفتابَس تام یزی سو گایسیت رائٹ زونی تو نہی کہ رات دوہس پیٹ سبقت نیت سری چھ اکس اکس پھلکس من سانٹے پکان وَآيَةٌ لَّهُمْ أَنَّا حَمَلْنَا ذُرِّيَّتَهُمْ فِي الْفُلْكِ الْمَشْحُونِ یہندی خاطر چھ یت اکھ نشانی زی اس کور یہن نسل بھرن آم سے ناو من سوار مراد چھ نوح علیہ السلام ہنز ناو وَخَلَقْنَا لَهُم مِّن مِّثْلِهِ مَا يَرْكَبُونَ تو پتہ کر یہند خطر تسائی ناو بی پود یمن پیٹ یم سوار چھ سبدان وَإِن نَشَأْ نُغْرِقْهُمْ فَلَا صَرِيخَ لَهُمْ وَلَا هُمْ يُنْقَذُونَ إِلَّا رَحْمَةً مِنَّا وَمَتَاعًا إِلَى حِين اس اگر یسو یم کرو غرق کہاں گوشن یہند فریاد بوزن وول آسن تو کن پیر گسن یم بچاو نہیں بس چھے سان رحمت یس یمن بٹھس چھ لاگان تو اکس خاص وقت تام چھک زندگی نش فائدہ تلنک موقع دیوان وَإِذَا قِيلَ لَهُمُ اتَّقُوا مَا بَيْنَ أَيْدِيكُمْ وَمَا خَلْفَكُمْ لَعَلَّكُمْ تُرْحَمُونَ یمن لکن یل وننو چھ یمان زی بچو تمہ انجام نش یس تہ برہ کن پکان چھو تو تہ پت کن چھ گزریومت وَمَا تَأْتِيهِمْ مِنْ آيَةٍ مِنْ آيَاتِ رَبِّهِمْ إِلَّا كَانُوا عَنْهَا مُعْرِضِينَ بنان چوزی توہی پٹی رحم کرنا تیل چھ یم بوزت لاغان زور یمن بروکن یست آیت رب سندیو آیتو مز یوان چھ یم چھن تاحت کن توجہ دیوان روگردنی چھ کران وَإِذَا قِيلَ لَهُمْ أَنفِقُوا مِمَّا رَزَقَكُمُ اللَّهُ قَالَ الَّذِينَ كَفَرُوا لِلَّذِينَ آمَنُوا أَنُطْعِمُ مَنْ لَوْ يَشَاءُ اللَّهُ أَطْعَمَهُ تیلی یمن وننو چھو یمن زی یوس ریزی خدایان چھو نتوی عطا کرمود تامی منز کریو کیا اللہ تعالیٰ سے جوایت منز کھارج تیلی چھ یم لک یمو کفر چھ کورمت ایمان انن والن جواب دیوان کیا ایس کھاووک تیم یمن اگر خدا یسی ہے تیل کھاوی حق پان ان انتم الا فی ضلال مبین توشو بالکل ڈل مل وَيَقُولُونَ مَتَى هَذَا الْوَعْدُ إِن كُنْتُمْ صَادِقِينَ یم لوگ چھ ونان زی یہ قیامتش دمکی کار گژھ آخر پور ونیو اگر تہ پزیر چھو مَا يَنظُرُونَ إِلَّا صَيْحَةً وَاحِدَةً تَأْخُذُهُمْ وَهُمْ يَخِصِّمُونَ فَلَا يَسْتَطِيعُونَ تَوْصِيَةً وَلَا إِلَىٰ أَهْلِهِمْ يَرْجِعُونَ دراصل یہ چیز اچھ وقت یہ وچان چھ سو چھ بس آک دماغ یوس اچانک یہ من تحت حال تس مزرائیٹی یل یم پنن دنیاوی معاملات من سوان آسن تو تم سات ہیکن نہ یم وصیت تام کرت تو نہ ہیکن پنن گرن واپس گسد ونفخ فی الصور فاذا هم من الاجداث الى ربهم ينسلون پات یہ سورس اک پھوک لائن
تو اچانک نیران یم پننس رب سندس دربارس منز پیش سبدن خطر پنیو پنیو قبرو منز قالوا يا ويلنا من بعثنا من مرقدنا هذا ما وعد الرحمن وصدق المرسلون بامران بامران ونن هي يكم تول اسانيو خواب گاهو مز تھود یہ چھ سوئی چیز یمی خدای رحمانن وعد اس کورمت تو رسولن ہز کت اس پز بنان چھ زی یہ جواب دین تمن اہل ایمان بنان چھ زی تم لوگ سمجھن کیہ کال پت پانے زی یہ آو سوئی دو یمچ خبر اسہ رسول اس دیوان تو یہ تہ ہک اسد زی فرشت دین تمن یہ جواب یا ونی قیامتک سوری ماحول تمن یہ کت إن كانت إلا صيحة واحدة فإذا هم جميع لدينا محضرون كوني زوردار آواز گچه تآند هت ينصاري أسبرو كون هزر کرن فاليوم لا تظلم نفس شيئا ولا تجزون إلا ما كنتم تعملون آج یہ کنس پہ زرس برابر ظلم کرنا تو تہی تیتھے بدلے دن یس تہی عمل اسیو رود مت کران ان اصحاب الجنت اليوم في شغل فاكهونهم وازواجهم في ظلال على الارائك متكئون آج چھ جنتی لوک مزہ کرنس مز مشغول تم تو تہذ خاندار آسن گنس شہجارس مسندن پہ تکی لگ لهم فيها فاكهة ولهم ما يدعون پرت قسمک مزدار چیز چھ کھن چن خاطر تہند خاطر موجود یہ کیسا تم طلب کرن تہند خاطر چھ حاضر سلام قولا من رب الرحيم رب رحيم سند طرف چ تمن سلام ون آمز وامتاز اليوم ايها المجرمون تا مجرمو آز گچو تو جل الگ الم اعهد اليكم يا بني ادم الا تعبدوا الشيطان انه لكم عدو مبين ادم سندو شرو کیا مے اوسمونا تو ہدایت کرمت زی شیطان سنز بندگی ما کریو سو چھ تہند کھلو دشمن وان اعبدوني هذا صراط مستقيم تمیانی یز بندگی کریو یہ چھ سز وا ولقد اضل منكم جبلا كثيرا افلم تكونوا تعقلون مگر امی باوجود کور تم توہی منز واریا مخلوق گمراہ کیا توہی اسو نا عقل هذه جهنم التي كنتم توعدون یہ سوئی جہنم یم نش تو کھسناون اسو یوان اصلوها اليوم بما كنتم تكفرون یوس کفر تو دنیا ہس منز کران چھو رود مت تم کس پاداشس منز بنیو ون امیک زالون اليوم نختم على افواههم وتكلمنا ايديهم وتشهد ارجلهم بما كانوا يكسبون آز کرو اس یہن چنڈ بند یہن اتھ کرن اس سیت کت تو یہن کھور دن گواہی زی دنیا اس منز کیا کمائی چھ یم رود مت کران ولو نشاء لطمسنا على اعينهم فاستبقوا الصراط فانا يبصرون اس اگر یتھو تیل ہکو یہنز اچ مسک کرت پات ہن یم بروک پکن کپری یمن وات اتھ ولو نشاء
لمسخناهم على مكانتهم فما استطاعوا مضيا ولا يرجعون أس اگر يتو أس كروك يم يهدي جاي پر تت پوئت مسخ زي نا هكن يم برون پاكت نا هكن پوت پيرت وَمَن نُعَمِّرْهُ نُنَكِّسْهُ فِي الْخَلْقِ فَلَا يَعْقِلُونَ يَمِس شَخْصَس أي زيت ونس ديوان تمسن ساخت چن أس الٹاوان كيا يم حالات وچ چنا يمن عقل يوان وَمَا عَلَّمْنَاهُ الشِّعْرَ وَمَا يَنبَغِي لَهُ إِنْ هُوَ إِلَّا ذِكْرٌ وَقُرْآنٌ مُبِينٌ اسی چھن یہ نبی صلی اللہ علیہ وسلم شعر ہچنومت کیں تہ نہ چھ شاعری ام شوبانی یہ چھ اک نصیحت بے حساب پرن واجن کتاب لينذر من كان حيا ويحق القول على الكافرين تاکہ سو کرے پرت شخص خبردار یو زندہ آسے تو انکار کرن والن پر سب دی حجت قائم اولم يروا اننا خلقنا لهم مما عملت ايدينا انعاما فهم لها مالكون کیا یم لوک چھنا وچھان زی اسہ پنیو اتھو سیت بناون آمتو چیزو منز یہند خاطر چاروی پد کرم تو ون چھ یم تہند مالک وَذَلَّلْنَاهَا لَهُمْ فَمِنْهَا رَكُوبُهُمْ وَمِنْهَا يَأْكُلُونَ اسی یم تت پٹ یندس قبضس مز تھیمت زی تم من چھ یم کنس پٹ سوار سبدان کنس ون چھ یم ماز کھوان وَلَهُمْ فِيهَا مَنَافِعُ وَمَشَارِبُ أَفَلَا يَشْكُرُونَ تتمن من چھ یند خطر رنگ رنگ فائدہ تہ مشروبات یعنی چنک چیز پت کیا یم چھنا شکر گزار سبدان واتخذوا من دون الله آلهة لعلهم ينصرون یہ سورہ کے آسنے باوجود چھ یمو خدایس ورے باقی خدائے بنائمت تو یہ امید چھ تھاوان زی یمن یہ مدد کرنا لا يستطيعون نصرهم وهم لهم جند محضرون تیم ہکن یمن کا مدد کرت بلکہ چھ یم لوک الٹے تہند خاطر حاضر روزن ول لشکر بنت فلا يحزنك قولهم انا نعلم ما يسرون وما يعلنون اچھا یم کت یم بناوان چھ تم ما کرنو تہی غمگین یہز پوشید تہ ٹاکار سائے کت چھ ای زانا اولم یرا الانسان انا خلقناہ من نطفت فاذا ہوا خصیم مبین کیا انسان چھنا وچھان زی اس کور یہ نطف نش پد تو پت سپود یہ نن وان لڑائی گور بنت کھڑا وضرب لنا مثلا ونسي خلقه قال من يحيي العظام وهي رميم وان چھ سو اس پیٹ مثال کران چسپا تہ پنن پیدائش چھس مشد گمس ونان چھ کس کر یمن اڑجن زندہ یل زن یم دودریم چ آسن قل يحييها الذي انشاها اول مره وهو بكل خلق عليم امس ونیو یمن کر سوئی زندہ یم یم گڑ آس پد کرمز تو سوچو تخلیق چھ پرت کان کام زانان الذي جعل لكم من الشجر الاخضر نارا فاذا انتم منه توقدون سو یم تہند خاطر سرسبز کلی نش نار کور پد
تو تُہۍ چھُو تَمہِ سۭتۍ پَنٕنۍ چوٗلہٕ روشن کران. أوليس الذي خلق السماوات والأرض بقادر على أن يخلق مثلهم بلى وهو الخلاق العليم. کیا سُہ ییٚمۍ آسمان تہٕ زٔمیٖن پٲدٕ کٔرۍ چھُنہ اَتھ پٮ۪ٹھ قۄدرت تھاوان زِ یِمن ہِوۍ ہیٚکہِ پٲدٕ کٔرِتھ؟ کیازِ نہٕ، ییٚلہِ زن سُہ مٲہِر خلاق یعنی تھدِ پایُک پٲدٕ کرن وول مٲہِر چھُ. إنما أمره إذا أراد شيئا أن يقول له كن فيكون. سو ییٚلہِ کُنہِ چیٖزُک اِرادٕ چھُ کران تیٚلہِ چھےٚ تٔمۍ سٕنٛز کٲم بس یہِ زِ تَتھ دِیہِ حُکُم زِ سَپَد تہٕ سُہ چھُ سَپدان. فسبحان الذي بيده ملكوت كل شيء وإليه ترجعون. پاک چھُ سُہ ییٚمۍ سٕنٛدِس اَتھَس منٛز پرٛٮ۪تھ چیٖزُک مُکمل اِقتِدار چھُ تہٕ تٔسۍ کُن چھِو تُہۍ واپَس پھیرَن وٲلۍ.